فلسطینس سۭتۍ چھِ زیادتی گژھان، ژٕ وۄتھکھ، یقوم الناس بالقسط، سُہ کردار اَن، حسینی کردار اَن۔ یتھ ناوس سۭتۍ تہِ، یتھ ناوس پٮ۪ٹھ تہِ زیادتی چھِ گژھان، ژٕ وۄتھکھ تَمہِ باپتھ۔ کونوا احرارا فی دنیاکم، امام حسین علیہ السلام سٕنٛدۍ یِم آفٲقی بیان۔ یہِ پٕنٛژٕ وول لاگہِ ہا نہٕ اَتھٕ أمِس غازُک، یہِ فلسطینُک یہِ جنڈٕ تُلن وٲلِس، اگر نہٕ یہِ پرنہِ وردی ہُنٛد تہٕ پننہِ نفسُک غلام آسہِ، اگر امام حسین پرزٕنومُت آسہِ، سُہ چھُس ونان، کونوا احرارا فی دنیاکم، اتہِ چھِ ژےٚ ونان افسر۔ أمِس افسرس دِ نوکری، یہِ وردی بٕتھِس لٲگِتھ، مگر یہِ مظلوٗم مہٕ رٹُن۔ أمِس کیٛاہ لڑٲے ٲس؟ راتھ پرٛژھیو مےٚ یِمن سوال، بس 2 منٹ، 3 منٹ دِمہٕ تۄہہِ درمیان، بہٕ کرٕ تُہنٛز زحمت۔ راتھ پرٛژھیو یِمن سوال، اَسہِ ؤنۍ تو، یہِ کُس قانوٗن چھُ ہندوستان کِس آیٖنس منٛز، اَسہِ قانوٗنس منٛز، اَسہِ تہِ ترِ ہا فِکرِ کہِ کانٛہہ چھُ جنڈٕ تُلان فلسطیٖنُک، تُہۍ چھِو سُہ گرفتار کران۔ اَسہِ تہِ ترِ ہا فِکرِ، یہِ کُس قانوٗن چھُ؟ أسۍ تہِ وَنو یِمن، اَمہِ قانوٗنٕچ خلاف ورزی مہٕ کٔرِو۔ جوابٕے چھُنہٕ کینٛہہ، کیٛازِ کانٛہہ قانوٗنٕے چھُنہٕ۔ اَسہِ چھُ برعکس وَنان، آیٖن وَنان، قانوٗن وَنان، پالسی وَنان مُلکٕچ، فلسطیٖنٕچ کٔرِو حِمایت۔ اَمہِ پَتہٕ تہِ چھِ تُلان، نِوان بَچَن۔ کیٛازِ یِم چھِ غۄلام پَنٕنۍ۔ اگر نہٕ تۄہہِ قانوٗن وَنان چھُو، اگر نہٕ تۄہہِ آیٖن وَنان چھُو، اگر نہٕ کانٛہہ فساد گژھان چھُ، اگر یِم صرف تہٕ صرف مظلوٗم سٕنٛدِ باپتھ وۄتھان چھِ، تُہۍ کیٛازِ تھاوان یِمن جیلن منٛز، پُلیٖس تھانن منٛز؟ وۄنۍ اگر نہٕ تۄہہِ نِش جواب چھُ، اَسہِ نِش چھُ جواب۔ یِمن جیلن منٛز تُہۍ بچہِ تھٲوِکھ، یِمو فلسطیٖنٕچ حمایت آسہِ کٔرمٕژ، تُہۍ تھٲوِکھ تِم بچہِ تِمن تھانن منٛز بے گُناہ بنٛد، بہٕ گژھٕ تِمن تھانن پٮ۪ٹھ تَمہِ فلسطیٖنُک جنڈٕ کھالنہٕ خٲطرٕ۔ فلسطین سے رشتہ کیا؟ لا الہ الا اللہ۔ فلسطین سے رشتہ کیا؟ لا الہ الا اللہ۔ تِمن تھانن، قٲد خانن نیٚبرٕ کنہِ یِیہِ تَمہِ فلسطیٖنُک جنڈٕ، سُہ بینر کھالنہٕ۔ برابر سۄے یزیدی خصلت جناب زینب سٕنٛدِس اوٚشس سۭتۍ، ییٚمۍ نہٕ کٲنٛسہِ نۄقصان واتنوو، نہ کانٛہہ ایٖذا واتنوو۔ اوٚشس سۭتۍ بنیو اُمیین لڑٲے، یزیدین لڑٲے۔ أکۍ جوانن تُل بینر، ییٚمۍ نہٕ کٲنٛسہِ نۄقصان واتنوو، یِمن لڑٲے۔ یِم چھِ توے تِتھے کٔنۍ یژھان سُہ بینر والُن، یِتھ کٔنۍ بنی امیہ تہٕ یزیدی سُہ اوٚش چھپاوُن ٲسۍ یژھان۔ یتھ بدعت ووٚنُکھ۔ کُس بدعت؟ جناب رسول خدا صلی اللہ علیہ وسلم ووٚن نا حسین علیہ السلامس، تُہۍ ؤنِو بوزان۔ یہِ ووٚنُن نا ودان ودان، ییٚمۍ حسین رنجنوو، سُہ چھُ میون دُشمن۔ کتب اہل سنت چھِ بٔرِتھ اَمہِ سۭتۍ۔ بہٕ چھُس نہٕ اہل تشیع کتبو پٮ۪ٹھ وَنان۔ رسول خدا صلی اللہ علیہ وآلہ وسلمن ووٚد نا حسین علیہ السلامس پٮ۪ٹھ، کُس بدعت؟ لٹہِ یَس پٮ۪ٹھ اوس وٕچھان ڈاکٹر صٲبن یِتھ کٔنۍ ووٚنمُت، بس یِم زٕ فیکٹ تُہُنٛد ذہنس منٛز۔ امام حسین علیہ السلام ییٚلہِ سا شراکھ ہٮ۪تھ آو، یہِ شمر ابن ذوالجوشن ملعون، شکی انسانا، اکہِ اتھٕ کٔرٕن شراکہِ تھپھ، سۄ تھٲوٕن حلقۂ نازنینس پٮ۪ٹھ۔ بیٚیہِ اتھٕ روٚٹُن ریشہِ مبارک سید شہداء سُنٛد، امام حسین علیہ السلام، پاک ترین ذات یۄس روی ارضس پٮ۪ٹھ امہِ وقتہٕ موجود چھِ، تتھ چھُ یہِ نجس ترین ذات ریشس تھپھ کٔرِتھ۔ شراکھ تھوونس ییٚتٮ۪تھ۔ حضرتن ووٚننس، بہٕ کرہے زٕ ترٛےٚ حجت، امہِ برونٛہہ کہِ ژٕ لاگکھ یہِ شراکھ وارٕ۔ ووٚننس، شمرا، باز یِکھ نا امیُک گۄناہ عظیٖم نِش، بوٚڑ گۄناہ چھُکھ کران۔ دوٚیِم ووٚننس، وۄنۍ اگر یہِ کار کرنُے چھُے، اکھ قطرٕ آب ہٮ۪ککھ نا یتھ زیوِ پٮ۪ٹھ ترٲوِتھ؟ ترٛیٚیِم ووٚننس، وۄنۍ اگر نہٕ آب تہِ دِکھ، تھزرس پٮ۪ٹھ ہا چھم بیٚنہِ زینب وٕچھان۔ تِژھِ جایہِ نِم، تِژھِ جایہِ کرُم ذبح۔ اللہ۔ أمۍ سٕنٛدیو فرزندو منٛز یِم ائمہ ؤتھۍ، تِم چھِ سلام کران۔ سلام ٲسِن تٔمِس مظلوٗم امامس، یُس نحر تہِ آو کرنہٕ تہٕ ذبح تہِ آو کرنہٕ۔ سۄ اُمت، تَمے اُمتن، ییٚمہِ ساتہٕ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن اکھ اوٗنٹ یا اوٗنٹِنۍ آزاد ترٛوو، سُہ اوس فصل برباد کران۔ یِمن مُسلمانن اوس سُہ مدیٖنس منٛز فصل کھٮ۪وان۔ کٕہٕنۍ اوس نہٕ جُرأت کران أمِس کڑان پننہِ باغہٕ منٛز، ونان ٲسۍ، نہ، مہ ؤنِوس کینٛہہ، اتہِ چھِ فصل برباد کران۔ یہِ چھِ رسول خۄداے سٕنٛز آزاد کٔرمٕژ اوٗنٹ، دیٖوُس یَلہٕ کٔرمٕژ اوٗنٹ، ترٛٲوُن یَلہٕ، دیٖوُس فصل برباد کران۔ 50 ؤرین منٛز وٲژ سۄ اُمت امام حسین سٕنٛدِس حلقۂ نازنینس پٮ۪ٹھ۔ نحر تہِ کوٚرُن، ذبح تہِ کوٚرُن۔ نہ آیہِ ہُمہِ نِش باز، نہ آیہِ ییٚمہِ نِش باز۔ اَکہِ لٹہِ گوٚو صدا، قد قتل الحسین بکربلا، قد ذبح الحسین بکربلا۔ حسین آو قتل کرنہٕ کربلاہس منٛز، حسین آو ذبح کرنہٕ کربلاہس منٛز۔ یِہوٚے چھُ وقت، تیٚلے زینبیہ پٮ۪ٹھ پھیٖر جناب زینب، ییٚمہِ ساتہٕ وٕچھُن سرِ مبارک نیزس پٮ۪ٹھ تھوٚد کھسان۔ بُتھ پھِرُن مدیٖنہٕ کُن، صدا کٔرٕن، السلام علیک یا جدہ۔ بٔڑۍ بابا، میٲنۍ ٲسۍ تۄہہِ سلام۔ ھذا الحسین، وَلہٕ حسین چھُ یہِ پنُن وٕچھُن۔ وَلہٕ چون حسین کوٚر چٲنۍ اُمتن تشنہٕ ذبح۔ أمۍ سُنٛد سر کوٚرُن بُلند نیزس پٮ۪ٹھ، أمِس دِتُکھ غسل خوٗنہٕ سۭتۍ، یُس امانتن کریوتھن حوالہٕ۔ الا لعنۃ اللہ علی القوم الظالمین۔ الا لعنۃ اللہ علی القوم الظالمین۔